عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ جس علم کی تاثیر سے ہوتی ہے ظن عظن، جس علم کی تاثیر سے ہوتی ہے ظن عظن، کہتے ہیں ارباب نظر اسی علم کو موت۔ گر تو می‌خواهی مسلمان زیستن، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ مجلس اندر چھِ ناظم ضلع، صدر تحصیل جمعیت اہل حدیث ضلع اسلام آباد و تحصیل بجبہارا بنفس نفیس تشریف فرما، ناظم تبلیغ، ناظم تعلیمات تحصیل بجبہارا، اساتذہ کرام، التبیان للعلوم الشرعیہ، طلبہ تہٕ طالبات تہٕ بزرگ شخصیات۔ گۄڈٕ کرو أسۍ سٲری اللہ تعالیٰ سُنٛد حمد و ثنا بیان، ییٚمۍ زندگی اندر بیٚیہِ اکہِ مرتب سُہ موقعہٕ کوٚر فراہم کہِ أسۍ چھِ تتھ مجلس منٛز یۄس باقی مجالسو نِش ممتاز تہٕ منفرد چھِ۔ مجلس ہٕنٛدٮ۪ن آدابن ہُنٛد علم ییٚمۍ شخصیتن بخش، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدِس ذاتِ اقدس و اطہرس پٮ۪ٹھ ٲسِن بے انتہا بیش بہا درود و رحمت، درود و عظمت۔ سانہِ خٲطرٕ چھُ انتہٲئی مسرتُک، شادمٲنی تہٕ خوشی ہُنٛد موقعہٕ، ییٚمہِ حیثیت کہِ أسۍ چھِ تِمن صاحبن سۭتۍ تشریف فرما، یِمن ویلکم چھُ کوٚرمُت پننِس زمانِ مقدسس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ ییٚلہِ طالب علم ٲسۍ یِوان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، پیغمبر کریم صلی اللہ علیہ وسلم ٲسۍ یِتھٮ۪ن خوش بختن نوجوانن انتہٲئی حوصلہ افزٲیی بخشان۔ مسند احمد کہِ حوالہٕ تہٕ سلسلۃ الصحیحہ کہِ حوالہٕ چھُ، ییٚلہِ صفوان بن عسال رضی اللہ تعالیٰ عنہ آے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان، أتيت رسول الله صلى الله عليه وسلم وهو مضطجع في المسجد۔ یِتھ پٲٹھۍ اَسہِ یِم بُزرگ چھِ وٕنکیٚنَس عذر آسنہٕ کِس صوٗرتس اندر ڈوٚکھ دِتھ، فرمان، بہٕ تہِ آس مسجد شریفس اندر، وهو مضطجع في المسجد، تِم ٲسۍ ڈوٚکھ دِتھ مسجد منٛز۔ کم؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقلت له يا رسول الله صلى الله عليه وسلم إني جئت أطلب العلم۔ بہٕ چھُس آمُت علم حٲصِل کرنہٕ خٲطرٕ۔ إني جئت أطلب العلم۔ بہٕ چھُس آمُت علم حٲصِل کرنہٕ خٲطرٕ۔ فقال مرحبا بطالب العلم۔ یورٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، مرحبا بطالب العلم۔ اگر تُہۍ پننیو اساتذہ کرامو منٛز، یتھ منٛز میٲنۍ تہِ چھِ ییٚتہِ استاد تشریف فرما، مےٚ تہِ یُس دروس اللغہ العربیہ چھِ پٔرمٕژ، سۄ چھِ مےٚ پٔرمٕژ یِمنٕے صاحبن نِش، یِم میٲنۍ استاد چھِ، مدمر رشید المدنی حفظہ اللہ۔ تہٕ تۄہہِ گژھِ ذہنس منٛز آسُن، یہِ سلسلہٕ چھُ ضلع اسلام آبادس منٛز تتے پٮ۪ٹھ شروع گوٚمُت۔ یُس وٕنکیٚس تُہۍ بہار چھُو وٕچھان ڈِفرنٹ مقاماتن پٮ۪ٹھ، ڈِفرنٹ انسٹیٹیوشن ہُنٛد، مختلف ادارٕ یِم وٕنکیٚنس صباحی، مسائی، ویٖکلی، ہمہ وقت، ہمہ جات تۄہہِ نظرِ چھِ گژھان ڈسٹرکٹ اننت ناگس اندر، یتھ عظیم ضلعس منٛز۔ یہِ سلسلہٕ چھُ شروع گوٚمُت جامع اہل حدیث کھنبل پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ ناو ؤنِو۔ جامع اہل حدیث کھنبل کہِ ترٛیٚیِمہِ سٹوری پٮ۪ٹھ۔ دۄن سٹورین اندر آو نہٕ گۄڈٕنیتھ اسہِ یہِ موقعہٕ فراہم کرنہٕ کینٛہہ۔ پتہٕ ٲس ترٛیٚیِم سٹوری، یتھ سٹوری منٛز تمہِ ساتہٕ اوس مسجدِ ہُنٛد را میٹیریل آسان۔ اور اسہِ کٔر سُے ترٛیٚیِم سٹوری امہِ پتہٕ اتھ کیپیبل کہِ أسۍ گٔے تتہِ زانویہِ طلب منٛز تاہ کران۔ گۄڈٕ ٲسۍ أسۍ محدوٗد کینٛہہ سٹوڈنٹ، اور تتھ اوس تمہِ ساتہٕ ناو دعوت المعلمین، دعوت المعلمین۔ یہِ سلسلہٕ چھُ تتے پٮ۪ٹھ شروع گوٚمُت۔ تہٕ آز چھِ الحمدللہ اطراف و اکنافن منٛز مختلف انسٹیٹیوٹ تِم، یِم زن پنٕنۍ مثال چھِ پانے۔ پٔرِو الحمدللہ۔ مگر یاد گژھِ تھاوُن، من سن سنة حسنة، یہِ چھُ صحیح حدیثن منٛز۔ ییٚمۍ تہِ کُنہِ رٕتہِ چیٖزٕچ بُنیاد ترٛٲو، ییٚمِچ اصل موجود آسہِ شریعتس منٛز، یُتھ نہٕ غلط فہمی امہِ حدیث مبارکہٕ تل تُہۍ نِیِو یا کانٛہہ تہِ طالب علم نی، کہِ بہٕ ہسا چھُس تیٚلہِ کُنہِ رٕتہِ چیٖزٕچ بُنیاد ترٛاوان یُس لُکن ہٕنٛزن نظرن تل رُت آسہِ۔ مگر یاد گژھِ تھاوُن، نہ، فما لم يكن يومئذ دينا لا يكون اليوم دينا۔ یہِ چھِ تمہِ رٕتہِ چیٖزٕچ بُنیاد ییٚمِچ اصل موجود آسہِ کتہِ؟ شریعتس منٛز، دیٖنس منٛز۔ پانہٕ ہٮ۪کو نہٕ أسۍ دیٖن بنٲیِتھ، کیازِ فهمنا مقيد بفهم السلف الصالح۔ سٲنۍ فہم چھِ آمٕتۍ مقید کرنہٕ سلف الصالحینن ہٕنٛدِس فہمس برونٛہہ کنہِ۔ پانہٕ ہٮ۪کو نہٕ أسۍ امہِ چیٖزٕچ بُنیاد ترٲیِتھ کینٛہہ۔ فاروق اعظمن کرنٲو ماہ رمضانس اندر تراویح اگین باجماعت شروع۔ مگر یۄس امِچ علت تہٕ سبب ٲس، ییٚمہِ کِنۍ ترٛٮ۪ن موقعن پٮ۪ٹھ، ترٛٮ۪ن رٲژن منٛز پٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ پٔر نہٕ تِمو کنٹِنیو یہِ کینٛہہ۔ تُہۍ چھِو طالب علم، اوے کوٚر مےٚ یہِ مسلہٕ بیان۔ عام انسانس نِش ہٮ۪کو نہٕ یہِ مسلہٕ بیان کٔرِتھ، تٔمِس یِیا سمجھ یا نہ یِیا سمجھ، چونکہ تُہۍ چھِو طلاب یا تُہۍ چھِو طلبا یا طالبات۔ تۄہہِ یی مسلہٕ اصل پٲٹھۍ سمجھ۔ رسول اللہ صلی اللہ علیہ وسلمو کٔژن رٲژن پٔر؟ ترٛٮ۪ن رٲژن۔ ییٚلہِ زن اتھ پٮ۪ٹھ اعتراض تہِ چھُ کرنہٕ یِوان، تِمو پٔر ترٛٮ۪ن رٲژن، تُہۍ کیازِ چھِو پران کنٹِنیو؟ امِچ اصل دِژ رسول اللہ صلی اللہ علیہ وسلمو کہِ اشارٕ کوٚرُکھ، یہِ ہیٚکِو تُہۍ جماعت ادا، یہِ ہیٚکِو تُہۍ جماعت ادا۔ مےٚ کیازِ پٔر نہٕ؟ امہِ موٗجوٗب کہِ اسہِ چھُ خوف، میانہِ کنٹِنیو کرنہٕ سۭتۍ گٔژھ نہٕ یہِ اُمتس پٮ۪ٹھ کیٛاہ گژھٕنۍ؟ فرض۔ ییٚلہِ وۄنۍ فاروق اعظمن وٕچھ لوٗکھ، أڑۍ أکِس سۭتۍ، أڑۍ بیٚیِس سۭتۍ، أڑۍ بیٚیِس سۭتۍ، اتہِ وٕچھُن نہٕ اجتماعیت قٲیِم کینٛہہ۔ أڑۍ وٕچھِن یپٲرۍ، أڑۍ وٕچھِن یپٲرۍ، أڑۍ وٕچھِن یپٲرۍ۔ دوٚپُن، کیٛاہ بہتر گژھِ ہے، یِم کرہوکھ أکسٕے قاری قرآنس پتہٕ کنہِ جمع۔ أکسٕے قاری قرآنس پتہٕ کنہِ، أکسٕے حافظ قرآنس پتہٕ کنہِ جمع۔ تٔتھۍ ووٚن تِمو، "نعم البدعة هذه"۔ یعنی یۄس کٲم اُمتن ٲس مٔشرٲومٕژ، اتٮ۪تھ چھُ بدعت بمعنی یۄس کٲم اُمتن ٲس مٔشرٲومٕژ، سۄ کٲم کٔر اصل آسنہٕ کِس صوٗرتس منٛز بیٚیہِ شروٗع۔ اصل کتہِ اوس؟ رسول اللہ صلی اللہ علیہ وسلم۔ اصل کتہِ اوس؟ رسول اللہ صلی اللہ علیہ وسلم نِش۔ وۄنۍ چھِ یہِ اُمتن مٔشرٲومٕژ، وۄنۍ کٔر یہِ پننِس اصلس پٮ۪ٹھ بیٚیہِ شروٗع۔ کٔمۍ؟ فاروق اعظمن رضی اللہ تعالیٰ عنہن۔ اوے ووٚنُکھ اتھ، یہِ چھُ بہتریٖن شروٗعات، یہِ چھِ بہتریٖن شروٗعات۔ وۄنۍ ییٚلہِ کُنہِ چیٖزٕچ بُنیاد یی ترٛاونہٕ، جامع اہل حدیثس منٛز چھُ وٕنکیٚنس چلان التبیان للعلوم الشرعیہ۔ یتھ مسجد شریفس یِمو بُنیاد چھِ ترٲومٕژ، أسۍ چھِ از تہِ تِمن افرادن ہٕنٛدۍ یِم قصبے بیجبیارِ ہٕکۍ سٮ۪ٹھاہ باعزت تہٕ باوقار تہٕ با اخلاق مسلمان، یِہنٛدِس وقارس سلام، یِہنٛدِس کردارس سلام، یِہنٛزِ بُردبٲری سلام، یِہنٛزِ حلیمی سلام، یِہنٛدِس تجربس سلام، یِہنٛدِس وِجنری آسنس سلام۔ یِمو تمہِ ساتہٕ یتھ مسجد شریفس ییٚمہِ ساتہٕ دروازٕ اوس بند، ییٚلہِ اسہِ کٔر یِتھے پٲٹھۍ، یِتھ پٲٹھۍ فاروق اعظمن، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ یہِ مسجد ٲس بند، یہِ ٲس کٔرمٕژ ییٚمہِ ٹاونکیو غیور مسلمانو، خصوصی طور ییٚتہِ کیو دُکان چلاون والیو نمازِ خٲطرٕ تعمیٖر۔ پتہٕ ییٚلہِ اللہ تعالیٰ ہن یٲری کٔر یپٲرۍ، یپٲرۍ بنیو عظیم الشان جامع۔ لوٗکھ گٔے نماز پرنہِ تتہِ، یہِ مسجد ٲس بند۔ أسۍ گٔے ییٚتہِ کٮ۪ن با ادب تہٕ با اخلاق مسلمانن، یِمو الحمدللہ تمہِ ساتہٕ سٮ۪ٹھاہ زیادٕ قدر تھٲو سٲنِس وننس تہٕ قدر تھٲینکھ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تہٕ اسہِ کٔر بیٚیہِ یہِ نمازِ خٲطرٕ شروٗع۔ بیٚیہِ لٲج اَسہِ ییٚتہِ نماز پرٕنۍ۔ تہٕ پتہٕ کٔر اللہ تعالیٰ ہن، مشتاق صٲب ٲسۍ تمہِ ساتہٕ، الحمدللہ، درزی صٲب ٲسۍ تمہِ ساتہٕ، شیخ صٲب ٲسۍ تمہِ ساتہٕ، تمہِ ساتہٕ ٲسۍ وکیل صٲب ٲسۍ تمہِ ساتہٕ، تمہِ ساتہٕ ٲسۍ باقٕے باقٕے صٲب، الحمدللہ۔ کینٛہہ چھِ وٕنکیٚنس بیمار تہِ یِمن منٛز، اللہ تعالیٰ کٔرِن تِمن شفایہِ کاملہ، شفایہِ عاجلہ عطا، تہٕ کینٛہہ گُزرے تہِ، اللہ تعالیٰ کٔرِن تِہنٛز قبر پُرنور، لحد کٔرنکھ پُرنور۔ یِمو یتھ اندر تعاون علی البر والتقویٰ ہس منٛز سُہ کردار ہوو یُس تھٮ۪کُن لایق اوس۔ وٕنکیٚنس چھُ ییٚتہِ الحمدللہ ہفتہٕ وار کلاس چلان، یتھ منٛز الحمدللہ سٲنۍ بچہِ چھِ مستفید گژھان کتاب و سنت چہِ روشنی سۭتۍ، یِمو ییٚمِچ بُنیاد چھِ ترٲومٕژ۔ یِمو یہِ مسجد بیٚیہِ آباد کٔر، یِمو یہِ عظیم الشان تعمیٖر یتھ ہیئتس تہٕ یتھ کیفیتس منٛز پیش کوٚر۔ کینٛہہ لُکھ چھِ آسان گرِ بِہتٕے تمہِ اجرٕکۍ حقدار۔ یاد تھٲیزیو کتھ۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانہ مبارکس منٛز ٲسۍ کینٛہہ لوٗکھ، یِم رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ سۭتۍ ٲسۍ لڑان، بڑان، یِم رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ ٲسۍ اسلٲمی خدمات انجام دِوان، مگر رسول اللہ صلی اللہ علیہ وسلم فرموو تِمن، کینٛہہ لوٗکھ چھِ تُہنٛدِ غیر موجودگی منٛز آسنہٕ باوجود تُہنٛدِس اجرس برابر شریک۔ تِم سٲری مسلمان چھِ برابر شریک۔ یِمو مسلمانو یتھ مسجد شریفس اندر یہِ عظیم تعمیٖر یتھ صورتس اندر پیش کرنس منٛز پہل کٔر۔ یہِ بُنیاد چھِ ترٛاونہٕ آمٕژ الحمدللہ کھنبل پٮ۪ٹھ۔ وۄنۍ چھِو تُہۍ از مستفید گژھان الحمدللہ رب العالمین۔ مگر تُہۍ کِتھ پٲٹھۍ گٔژھِو مستفید؟ کِتھ پٲٹھۍ گٔژھِو؟ یُتھ نہٕ تۄہہِ خیال آسہِ، یہِ علم چھُ دۄن دۄہن حٲصِل گژھان، ترٛٮ۪ن دۄہن حٲصِل گژھان۔ یہِ علم حٲصِل کرنٕچ وتھ چھِ سہل تہٕ آسان؟ نہ۔ اگرچہِ قرآن آو نٲزِل کرنہٕ نصیحت خٲطرٕ سہل، کتھ تھٲوزیو تُہۍ یاد۔ ولقد یسرنا القرآن للذکر فہل من مدکر۔ بتحقیق کوٚر اَسہِ قرآن نٲزِل نصیحت خٲطرٕ آسان، مگر چھا کانٛہہ یُس ییٚمہِ قرآن نِش نصیحت حٲصِل؟ پتہٕ چھُ قرآن ونان پانے، افلا یتدبرون القرآن ام علی قلوب اقفالها۔ وۄنۍ چھنہٕ یہِ عام کِتاب، یہِ چھِ خاص کِتاب۔ اتھ کِتابہِ منٛز چھُ گۄتہٕ دیُن۔ کوٗتاہ گۄتہٕ؟ فرماوان چھِ، گر تو می‌خواہی مسلمان زیستن۔ اگر ژےٚ شوق چھُے بہٕ گوٚژھُس بنُن پکہٕ مُسلمان، بہٕ گوٚژھُس بنُن پوٚز مُسلمان، بہٕ گوٚژھُس بنُن عملی مُسلمان، بہٕ گوٚژھُس بنُن قابلِ رشک مُسلمان، بہٕ گوٚژھُس بنُن قابلِ وقار مُسلمان، تیٚلہِ کوٚت چھُ گژھُن؟ گر تو می‌خواہی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ یہِ چھُنہٕ مُمکِنٕے۔ یوٚتام نہٕ ژٕ قرآنِ مجیدس سۭتۍ رشتہٕ جوڑکھ، ژٕ بنکھ پکہٕ مُسلمان، ژٕ بنکھ پوٚز مُسلمان، ژٕ بنکھ قابلِ رشک مُسلمان۔ مگر یہِ قرآن کِتھ پٲٹھۍ چھُ پرُن؟ 37 جلدن اندر چھِ مجموعۃ الفتاویٰ یا مجمع الفتاویٰ علامہ ابن تیمیہ سٕنٛز، یُس شخصیت تاریخس منٛز چھُ اکوے گُزریومُت، ییٚمۍ پننہِ زندگی اندر 500 کھۄتہٕ زیادٕ کِتاب چھِ لیچھمٕژ۔ کۭژاہ؟ 500 کھۄتہٕ۔ کٔمۍ؟ شیخ الاسلام علامہ ابن تیمیہ۔ 20 وُہُر اوس ییٚمہِ ساتہٕ تٔمۍ گۄڈٕنیُک درس دیُت۔ کٔژ وُہُر؟ 20 وُہُر۔ تتھ منٛز اوس درسس منٛز بِہِتھ قاضی القضاۃ، بیٚیہِ ٲسۍ بِہِتھ تمام شہرٕکۍ بٔڑۍ علماء۔ گۄڈٕنیُک درس چھُ دیُتمُت شیخ الاسلام علامہ ابن تیمیہن 20 وُہُر ٲسِتھ۔ گۄڈٕنِکِس درسس منٛز چھُ پوٚرمُت تٔمۍ بسم اللہ الرحمن الرحیم۔ ییٚلہِ تٔمۍ بسم اللہ الرحمن الرحیمٕکۍ نقاط کٔرۍ بیان، قاضی القضاۃ تہِ روٗد دنگ، تمام علماء روٗدۍ دنگ۔ مگر چھو پتہ، یہِ علم کِتھ پٲٹھۍ اوس یِمو سانیو اسلافو حٲصِل کوٚرمُت؟ یِہوٚے چھُ لیکھان، سورہ بقرہ پوٚر 9 ؤرین عبداللہ ابن عمرن۔ سٲری پٔرِو رضی اللہ عنہما۔ کٔژن ؤرین؟ کٔمۍ پوٚر؟ عبداللہ ابن عمرن رضی اللہ عنہما۔ کٔژن ؤرین؟ 9 ؤرین۔ ییٚمِس ونان چھِ بقی بن مخلد، کینٛہہ پران مخلد، دۄشوے پروناونسیشن چھِ آمٕژ۔ بقی بن مخلد، یُس اندلس پٮ۪ٹھ چھُ آمُت۔ کتہِ پٮ۪ٹھ؟ اندلس پٮ۪ٹھ چھُ آمُت، بغداد۔ امہِ ساتہٕ اوس علمُک قلعہٕ یِوان ماننہٕ بغداد۔ اور چھو پتہ کوٗتاہ میٖل چھِ أمۍ کٔڑمٕتۍ؟ 5100 میٖل پیدل۔ کۭتیاہ؟ 5100 میٖل۔ کٔمۍ؟ بقی بن مخلدن۔ تاریخ چھِ لیکھان، 2 یا 3 دۄہن چھُ کنٹینیوسلی پیدل پوٚکمُت۔ ووتمُت چھُ بغداد۔ بغدادس منٛز اوس امہِ ساتہٕ بادشاہ واثق باللہ، ییٚمۍ پابندی ٲس لگٲومٕژ امہِ ساتہٕ کِس محدثس امام احمد ابن حنبل۔ سٲری پٔرِو رحمت اللہ۔ یہِ آیاو 5100 میٖل ژٔٹِتھ، 2 ؤرین لگاتار سفر کٔرِتھ، 2 ؤرین چھِ کنٹینیو پٔکمٕتۍ، 2 یا 3 ؤرین، 2 یا 3، 2 دۄہ نہٕ کینٛہہ، 2 یا 3 ؤرین چھِ کنٹینیو پٔکمٕتۍ۔ کم؟ بقی بن مخلد۔ کوٚت وٲتمٕتۍ؟ بغداد۔ بغدادٕچ حالت ٲس نہٕ أمِس معلوٗم کینٛہہ۔ ییٚلہِ یہِ اور ووت، اتہِ ژاو یہِ بغداد چہِ جامع مسجد منٛز۔ اتہِ اوس حلقہ درس، یِتھ پٲٹھۍ تُہۍ چھِو بِہِتھ۔ أمۍ وُچھ شیخا پرناوان۔ أمۍ تہِ کوٚر زانوِ ادب تہ۔ أمِس باسیو یِہوٚے گوٚو امام احمد بن حنبل۔ سٲری پٔرِو رحمت اللہ۔ مگر یہِ اوس یحییٰ بن معین۔ کُس اوس؟ یحییٰ بن معین رحمت اللہ علیہ۔ درس کرنہٕ پتہٕ ٲس سوالن ہٕنٛز مجلس۔ أمۍ تہِ لٲگۍ سوال کرٕنۍ۔ مگر أمِس چھِ کیوریازٹی، یہِ چھُ زیادٕ زیادٕ سوال کران۔ ہُمو وُچھ یہِ چھُ اجنبی، کیازِ تیٚلہِ کرِ ہے نہٕ یہِ امہِ اندازٕ یہِ سوال۔ أمِس چھنہٕ شاید ییٚمہِ حلقے درسٕکۍ آداب معلوم۔ من أين أنت؟ ژٕ کتہِ پٮ۪ٹھ چھُکھ؟ بہٕ چھُس اندلس پٮ۪ٹھ، یتھ آز چھِ ونان سپین۔ کیٛاہ چھِس ونان؟ سپین۔ مےٚ چھُ ملاقات کرُن امام احمد ابن حنبلس سۭتۍ۔ تُہی چھِوٕ احمد ابن حنبل رحمۃ اللہ علیہ؟ نہ۔ انا یحییٰ ابن معین۔ بہٕ گوس یحییٰ بن معین رحمۃ اللہ علیہ۔ دوٚپُن، مےٚ چھُ کرُن ملاقات کٔمِس سۭتۍ؟ امام احمد ابن حنبلس سۭتۍ۔ تِم ٲسۍ گرفتار کرنہٕ آمٕتۍ، حالٕے ٲسۍ تِم یلہٕ ترٛاونہٕ آمٕتۍ، مگر تِم ٲسۍ ہاؤس اریسٹ، تِمن سۭتۍ اوس نہٕ ملاقات کٲنٛسہِ۔ تۄہہِ چھِ مےٚ ڈائریکشن دِنۍ، تۄہہِ چھِ مےٚ وتھ ہاوٕنۍ، بہٕ کِتھ پٲٹھۍ واتہٕ، یہِ چھُ مےٚ تام۔ تۄہہِ چھُ مےٚ صرف اشارٕ کرُن کپٲرۍ چھُ گژھُن، تۄہہِ چھُ مےٚ صرف اتھ سلسلس اندر تھوڑا گائیڈنس کرٕنۍ۔ وٲتۍ یِم۔ السلام علیکم ورحمۃ اللہ۔ اجازت چھُما؟ امام احمد بن حنبل گوٚو حٲران۔ بہٕ چھُس ہاؤس اریسٹ، مےٚ سۭتۍ چھُنہٕ کٲنٛسہِ کلام کرنُک اجازت، میلنُک اجازت، یہِ کِتھ پٲٹھۍ؟ اما یہِ کُس، یُس وٕنکیٚس میٲنِس دروازس پٮ۪ٹھ کھڑا؟ ییٚلہِ یہِ دروازٕ گوٚو مٕژراوان امام احمد بن حنبل، سٲری پٔرِو رحمۃ اللہ۔ ژٕ کتہِ پٮ۪ٹھ؟ بہٕ چھُس فلٲنۍ جایہِ پٮ۪ٹھ۔ اڑٮ۪ن رِوایتن منٛز چھُ آمُت، أمۍ دوٚپ، ژٕ چھُکھ افریقہ پٮ۪ٹھ۔ امہِ ساتہٕ اوس بغدادس منٛز ساروی کھۄتہٕ دوٗر ایریا یِوان ماننہٕ، یِتھ پٲٹھۍ ییٚتہِ۔ بہٕ چھُس آمُت ژےٚ نِش حدیث پرنہٕ خٲطرٕ۔ کیٛاہ پرنہٕ خٲطرٕ؟ مےٚ چھُنہٕ موقعے بہٕ پرناوٕ۔ دوٚپنَس، مگر بہٕ چھُس شوق تھاوان۔ یہِ نا امام شافعی، ذكاء، حرص، واجتهاد، وبلغة، وإرشاد أستاذ، وطول زمان۔ کٔژ چیٖز گژھن آسٕنۍ؟ شےٚ چیٖز۔ کٔژ چیٖز؟ گۄڈٕنیتھ ذكاء، یہِ گژھِ آسُن سٮ۪ٹھاہ چالاک، یہِ گژھِ آسُن سٮ۪ٹھاہ فطین، یہِ گژھِ آسُن سٮ۪ٹھاہ ذہین، یہِ گژھِ آسُن سٮ۪ٹھاہ وِٹی، یُس علم پرِ۔ یہِ گژھِ آسُن سٮ۪ٹھاہ۔ دوٚپنَس، مےٚ نِش چھِ ترکیب، بہٕ دِمہٕ ترکیب۔ یہِ کُس چھُ دِوان ترکیب؟ سٹوڈنٹ۔ کٔمِس دِوان؟ وۄستادس۔ دوٚپنَس، مےٚ نَے اجازتٕے پرناونس، مےٚ نَے اجازتٕے ملاقات کرنس، بہٕ کِتھ پٲٹھۍ پرناوٕ؟ دوٚپنَس، بہٕ دِمہٕ تجویٖز، بہٕ چھُس چالاک، مےٚ دیُت ذہن پروردگارن، بہٕ بنے بِخٲرۍ، بہٕ بنے بیٚچھوُن، بہٕ بنے کٹورٕ اتھس کیتھ تُلن وول۔ اللہ اکبر۔ کیٛاہ تُلہٕ بہٕ اتھس کیتھ؟ بہٕ اوسَے چٲنِس دروازس پٮ۪ٹھ تہِ یِوان، بہٕ اوسَے دِوان آواز، دِیِو سا کینٛژھا فقیٖرس فی سبیل اللہ۔ ژٕ ٲسۍ زِ نہٕ توٚملہٕ مۄٹھ کڑان، ژٕ ٲسۍ زِ نہٕ رۄپیہِ 10 کڑان، ژٕ ٲسۍ زِ نہٕ دینار و درہم کڑان، ژٕ ٲسۍ زِ دِوان مےٚ لیکھِتھ، قال رسول اللہ صلی اللہ علیہ۔ ژٕ ٲسۍ زِ میٲنِس بیٚچھن بانس منٛز تراوان حدیث رسول صلی اللہ علیہ۔ چھو پتہ کۭتیاہ حدیث پٔرِن بیٚچھن بیٚچھن؟ 300 احادیث۔ کۭتیاہ؟ 300۔ امہِ پتہٕ گُزریو واثق باللہ، امہِ پتہٕ آو متوکل علی اللہ، بیاکھ بادشاہ۔ أمِس اوس امام احمد ابن حنبلس سۭتۍ محبت، أمۍ تُج پابندی تھوٚد، أمۍ کٔر أمۍ سُنٛد درس عام۔ امہِ پتہٕ گوٚو بقی بن مخلد آزادانہٕ طور أمِس صاحبس نِش زانوِ تلمذ تہ کران۔ از چھِ أمِس ونان فقیہ، امام، شیخ الاسلام۔ کٔمِس چھِ ونان شیخ الاسلام؟ بقی بن مخلد، الامام، الحافظ، الفقیہ، المحدث۔ کٔمِس ونان؟ بقی بن مخلد۔ رۄب چھُ ژےٚ تہٕ مےٚ تہِ ونان، اگر ژےٚ تہِ چھُے پننہِ زندگی منٛز وقار حٲصِل کرُن، پلو، کرکُلی، گٲڑۍ، مکان، دکان، دینار، درہم، کچھ معنی نہیں رکھتا ہے، کچھ وزن نہیں رکھتا ہے۔ اگر ژےٚ چھُے مقام ضرورت، تیٚلہِ کتھ سۭتۍ جوڑکھ رشتہٕ؟ يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات۔ تھوٚد وۄتھنہٕ خٲطرٕ چھِ زٕ نُسخہٕ، سٹینڈ گژھنہٕ خٲطرٕ چھِ زٕ نُسخہٕ۔ گۄڈٕنیتھ جوڑ زِ ایمانس سۭتۍ رشتہٕ، پنُن ایمان کٔرۍ زِ مضبوٗط تہٕ مستحکم۔ ایمانس سۭتۍ سۭتۍ کٔرۍ زِ علوم شرعیہ حٲصِل۔ ییٚلہِ علوم شرعیہ حٲصِل کرکھ، تیٚلہِ چھُے وعدٕ کران پروردگار، يرفع الله الذين، رفع يرفع، رفع، سُہ کیٛاہ گوٚو؟ اوے چھِ ونان أسۍ رفع الیدین، اتھٕ تھوٚد تُلٕنۍ، اتھٕ کھڑا کرٕنۍ، رفع الیدین۔ اگر ژٕ تہِ چھُکھ یژھان مےٚ گوٚژھ تھوٚد تُلُن پروردگار، پتھر چھِنا پیٚمٕتۍ؟ پتھر چھا پیٚمٕتۍ؟ اگر یژھان چھُکھ مےٚ گوٚژھ تھوٚد تُلُن، تیٚلہِ چھُ جوڑُن رشتہٕ علمِ شرعیہ سۭتۍ۔ یِمو علمِ شرعیہ سۭتۍ رشتہٕ جوڑ، تِم کۭتیاہ بُلند بنے، تِمن کوٗتاہ مقام، تِمن کوٗتاہ وقار۔ پۄہل جب رچھن وول، ناو چھُس عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ۔ تاریخ چھِ لیکھان 500 صحابہٕ صٲب چھِ گُزریمٕتۍ، یِمن ناو اوس عبداللہ۔ کۭتیاہ چھِ گُزریمٕتۍ؟ یِمن ناو اوس عبداللہ۔ یِمن منٛز چھِ پانٛژھ مشہوٗر۔ پانٛژن منٛز تہِ چھُ گۄڈٕنِکِس سیریلس پٮ۪ٹھ، یاد تھٲیِو، گۄڈٕنِکِس سیریلس پٮ۪ٹھ فرمووُکھ، خذ القرآن من أربع۔ یہِ قرآن رٔٹِو ژورن نِش۔ کٔژن نِش؟ گۄڈٕنیُک فرمووُکھ، من ابن مسعود۔ گۄڈٕنیُک چھُ یِمو قرآن رٹن والٮ۪ن منٛز، یُس تُہۍ قرآن رٔٹِو، یہِ کٕمن نِش رٔٹِو؟ ژورن نِش۔ گۄڈٕنیُک کُس چھُ تتھ منٛز؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ ییٚمۍ قرآن روٚٹ کٔمِس نِش؟ محمد رسول اللہ صلی اللہ علیہ وسلمس نِش۔ کۭتیاہ؟ دپان پانے 70 سورہ رٔٹِم۔ کۭتیاہ رٔٹِم؟ 70 سورہ۔ بہٕ چھُس وۄنۍ بُجرس کُن۔ مےٚ چھا 70 سورن ترجم تہٕ تفسیٖر پوٚرمُت؟ پوٚرمُت چھُما؟ زندگی منٛز چھُما پوٚرمُت؟ اصل زندگی منٛز چھُما پوٚرمُت؟ یِم زٕ سورہ سایہِ کرن قیامتس منٛز، یِم زٕ سورہ محشر چہِ گرمی نِش بچٲیِن، یِم زٕ سورہ روشنی دِین، نوٗر دِین۔ تِمن چھِ ونان سورۃ البقرہ، بیٚیہِ سورہ آل عمران۔ اتھ متعلق چھُ آمُت، یِم آسن پننٮ۪ن پرن والٮ۪ن تہٕ عمل کرن والٮ۪ن سایہِ کٔرِتھ۔ کر حض؟ قیامت دۄہ۔ ییٚمہِ دۄہ نہٕ رۄب سٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ۔ فرمووُکھ، اقرأ، پٔرِو سورہ، یتھ کٔژ آیت چھُ؟ 30 آیہ، یتھ 30 آیات چھُ۔ یُس سورہ، یاد تھٲیزیو کتھ، یہِ چھُ قرآنٕے یوت دُنیاہس منٛز۔ یس سۄ عمل چھِ، یِم باقٕے عملہٕ چھِ، تِم ژاننے ژےٚ جنتس، پانہٕ روزن أتھی۔ تِم اژن نہٕ ژےٚ سۭتۍ جنتس منٛز سۭتۍ سۭتۍ کینٛہہ۔ یاد تھٲیزِ۔ مگر قرآن چھِ سۄ عمل، یۄس قبرِ منٛز تہِ ژےٚ سۭتۍ اَژِ، یۄس جنتس منٛز تہِ ژےٚ سۭتۍ اَژِ۔ باقٕے یۄس تہِ عمل چھِ، پٔرِو قرآن حدیث گہرٲیی سان۔ باقٕے چھَنہٕ کٕہٕنۍ عمل یۄس ژےٚ قبرِ منٛز سۭتۍ وسی، یۄس ژےٚ جنتس منٛز سۭتۍ اَژی۔ اَکٲے عمل چھِ قرآنٕے یوت، یۄس ژےٚ قبرِ منٛز تہِ روزی سۭتۍ، یۄس ژےٚ جنتس منٛز تہِ روزی سۭتۍ۔ جنتس منٛز یی جنتیس وننہٕ، اقرأ، وۄنۍ پر ژٕ یہِ قرآن۔ یِتھ پٲٹھۍ دُنیاہس منٛز پران اوسُکھ، یوٗتاہ ژٕ جنتس منٛز قرآن پرکھ، تیوٗتاہ کری ژےٚ بُلند مقام عطا ذاتِ پاکِ حضرت اللہ۔ أمۍ پوٚر قرآن۔ کٔمِس نِش پوٚرُن؟ رسول اللہ صلی اللہ علیہ وسلمس نِش۔ کۭتیاہ سورہ پٔرِن؟ 70 سورہ۔ پتہٕ کوٗتاہ مقام دیُتُس ربن؟ یاد تھٲیزیو۔ پتہٕ کوٗتاہ مقام دیُتُس ربن؟ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، اگرچہ یہِ زنگہِ کِنۍ اوس کمزور، کھۄرو کِنۍ اوس کمزور، زنگہِ کِنۍ اوس کمزور، کھۄرو کِنۍ اوس کمزور۔ أمۍ سٕنٛزن زنگن کُن تہٕ کھۄرن کُن وٕچھنہٕ پتہٕ ترٛوو اسنانا صحابہ کبار رضوان اللہ تعالی علیہم اجمعینو۔ کیٛاہ ترٛووُکھ؟ ییٚلہِ نہ رسول اللہ صلی اللہ علیہ وسلمو منہاج السنہ کہِ حوالہٕ شیخ الاسلام علامہ ابن تیمیہ کرن بیان، یہِ سوٗز کامہِ رسول اللہ صلی اللہ علیہ وسلمو، یا دوٚپٮ۪س مسواک والہٕ ییٚمہِ کُلہِ پٮ۪ٹھ یا بیٚیہِ کانٛہہ کٲم۔ یہِ کھوٚت کٲم کرنہِ، أمِس ووٚتھ تہہ بنٛد ہیوٚر پہم، زنگن کُن کھۄرن کُن پیٚیہِ نظرا، یِم وٕچھِکھ نحیف، زٲوِل، کمزور، یِمو ترٛوو اسنہ۔ فرمووُکھ، مما تضحکون، تُہۍ کیٛازِ چھِو اسان؟ فرمووُکھ، أمۍ سٕنٛدٮ۪ن یِمن کھۄرن کُن، زنگن کُن وٕچھنہٕ پتہٕ آو اسہِ اسُن، یِم کۭتیاہ حض زٲوِل یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر فرمووُکھ، لرجل عبداللہ اثقل فی المیزان یوم القیامۃ من احد۔ ییٚلہِ یِمن کمزور کھۄرن وزن یی کرنہٕ، أمۍ سُنٛد کھۄر تہٕ پنڈلی لگن میدانِ محشرس منٛز کوہِ احد کھۄتہٕ وزن دار۔ کوہِ احد کھۄتہٕ۔ اگر یژھان چھُکھ بہٕ بنہٕ وزن دار، یِتھ پٲٹھۍ نا أسۍ چھِ کھٮ۪وان سیٖکہٕ تُج، چھِنا کھٮ۪وان صُبحن تہٕ شامن، تمہِ سۭتۍ بڑِ وزن۔ یِتھ پٲٹھۍ نا أسۍ چھِ جِم گژھان، مسل پاور، جِم گژھ، مسل پاور۔ یِتھ پٲٹھۍ نا أسۍ چھِ صُبحٲے ٹھوٗل کھٮ۪وان امہِ موٗجوٗب تاکہِ فیٹی بنہٕ بہٕ، لُکن گژھِ ہابت مےٚ کُن وٕچھنہٕ سۭتۍ۔ مۄچر، فلا نقیم لهم یوم القیامۃ وزنا۔ واریاہ موٚٹۍ انسان آسن مگر تِمن آسہِ مچھِ پرس برابر وزن۔ وزن چھُ ایمانس، وزن چھُ اسلامس، وزن چھُ علمِ شرعیہس، وزن چھُ علمِ قرآنس۔ تُہۍ ژٲرِو ربن۔ نیرن نیرن ونہو بہٕ، بانگ ہیٚژٕن واتٕنۍ۔ تُہۍ ژٲرِو ربن۔ یہِ چھا پانس تام؟ قصبے بجبیارس منٛز کۭتیاہ جوان چھِ؟ دٔچھِنۍ پوٗرِس منٛز کۭتیاہ جوان چھِ؟ زٔبِل پوٗرِس منٛز کۭتیاہ جوان چھِ؟ سنگم تام کۭتیاہ جوان چھِ؟ زٕرپٲرِس منٛز کۭتیاہ جوان چھِ؟ کھٲسۍ ٹنٛگس منٛز کۭتیاہ جوان چھِ؟ کۭتیاہ جوان چھِ؟ کالنی منٛز کۭتیاہ جوان چھِ؟ دُنیاہس منٛز کۭژاہ کورِ چھِ؟ دُنیاہس اندر کۭتیاہ رِسورسز چھِ تۄہہِ اللہ تعالیٰ ہن عطا کٔرمٕتۍ؟ بایِک، گٲڑۍ، فارچوٗنر، مرسِڈیٖز ہٮ۪تھ چھِ أسۍ گژھان آتھوارِ دۄہ کرکٹ میچ گِنٛدنہٕ خٲطرٕ۔ کالہٕ پٮ۪ٹھٕے چھِ آسان یۄس زن کرکٹ یوٗنِفارم، تتھ چھِ یِوان کیٛاہ کرنہٕ؟ پریس۔ بوٗٹھ چھِ یِوان چھلنہٕ۔ کِٹ چھِ یِوان الگ الگ اننہٕ 12، 13، 14 پلیرن۔ کِٹ چھِ یِوان 20,000 پٮ۪ٹھ 25,000۔ یہِ تہِ چھِ جوانس ایویلیبل۔ یوٗنِفارم چھِ یِوان 8,000 پٮ۪ٹھ 10,000 رۄپیہِ۔ یہِ تہِ چھِ جوانس ایویلیبل۔ جوان چھُ پنُن مال خرچاوان کرکٹ کِٹ ہٮ۪نہٕ خٲطرٕ۔ آتھوارِ دۄہ چھُ أمِس اہتمام آسان، خۄشک سٲلی تہِ گٔے، ٹورنامنٹ چھُ چالو، کٕہٕنۍ تہِ دِقت چھنہٕ میچ گِنٛدنس اندر۔ مگر آتھوارِ خٲطرٕ تبیانس اندر پنٕنۍ ذات پیش کرٕنۍ علمِ شرعیہ ہیٚچھنہٕ خٲطرٕ، این سعادت بزورِ بازو نیست۔ این سعادت بزورِ بازو نیست، تا نبخشد خدای بخشندہ۔ یہِ چھُ خطرناک دشمن۔ کیٛاہ چھُ؟ کُس؟ شیطان۔ ان قلوب بنی آدم کلها بین اصبعین من اصابع الرحمن کقلب واحد یصرفه حیث یشاء۔ أکِس آتھوارِ یِکھ، بیٚیِس آتھوارِ کرِ یہِ دشمن ژےٚ۔ وۄنۍ چھے ژےٚ کھوٚتمُت بارِ۔ از گژھو أسۍ تہِ کرکٹ گِنٛدنہِ، از گژھِ بہٕ تہِ ماسہِ نِش، از گژھِ بہٕ تہِ مامس نِش، از گژھِ بہٕ تہِ پۄپھِ نِش، از گژھِ بہٕ تہِ یارس نِش، از گژھِ بہٕ تہِ دوستس نِش۔ کیازِ؟ أمۍ چھِ پنٕنۍ چیلہٕ ترٲومٕتۍ۔ یاد تھٲیِو، دۄنۍ چھُ کران نالہٕ موٚت۔ شامن ییٚلہِ پنُن یہِ تخت چھُ سنبھالان شیطان، سارنٕے چھُ رپورٹ ہٮ۪وان یہِ پننٮ۪ن چیلن۔ دپان چھُکھ، ؤنِو دۄہس کیٛاہ کوٚروٕ؟ اکھ چھُس دپان، مےٚ چانو شراب، بیٛاکھ چھُس دپان، مےٚ گِنٛدنو زار، بیٛاکھ چھُس دپان مےٚ کرنو بد اخلٲقی، بیٛاکھ چھُس دپان مےٚ کرنو بد کردٲری، بیٛاکھ چھُس دپان مےٚ تُل دۄن ہمساین فتنہٕ، بیٛاکھ حض چھُس دپان اکھا اوس نوشہر پٮ۪ٹھ یِوان، اکھا اوس کنیلون پٮ۪ٹھ یِوان، اکھا اوس کھٲسۍ ٹینگ پٮ۪ٹھ یِوان، اکھا اوس آرم گُنڈ پٮ۪ٹھ یِوان، اکھا اوس سنگمہٕ پٮ۪ٹھ یِوان، نیو کالنی پٮ۪ٹھ یِوان، زبِل پورِ پٮ۪ٹھ یِوان، اکھا اوس حسن پورِ پٮ۪ٹھ یِوان، اکھا اوس آروٕنۍ پٮ۪ٹھ یِوان، اکھا اوس ویٖرِ پٮ۪ٹھ یِوان، اکھا اوس گٲڑۍ سِرِ پٮ۪ٹھ یِوان، اکھا اوس اورن ہالہِ پٮ۪ٹھ یِوان، اکھا اوس پدل پورِ پٮ۪ٹھ یِوان، اکھا اوس بیٚیہِ کُنہِ علاقہٕ پٮ۪ٹھ، کٔتٕر ٹینگ پٮ۪ٹھ یِوان، واگہٕ ہاما پٮ۪ٹھ یِوان۔ مگر از ترٛوو مےٚ تٔمِس ذہنس اندر، مےٚ دوٚپمس، از گوٚو کرکٹٕے بہتر، از گوٚو ماسہِ ہُنٛد گژھنُے بہتر۔ أمِس چھُ نالہٕ مٔتۍ رٹان شیطان، دپان چھُس، ژےٚ یوت چھتھ بٔڑ کٲم کٔرمٕژ، اکھ چھُتھ ژےٚ بوٚڑ کارنامہٕ انجام دیُتمُت، بیٚیہِ چھُتھ ژےٚ اکھ جوان علمِ قرآن تہٕ علمِ حدیث تہٕ علمِ دین پرنہٕ نِش پتھ روٚٹمُت۔ گوٚبرو، موقعہٕ کوٚروٕ ربن فراہم، شیطانس دیٖزیو ڈِفیٖٹ۔ شیطان کٔرۍزیو نہٕ کُنہِ صوٗرتس اندر کامیاب، بلکہِ کٔرۍزیو پنُن پان کنٹینیوسلی پیش۔ یِم مےٚ شےٚ چیٖز وُنۍ تہِ کٔرۍ بیان، تِمن منٛز کیٛاہ چھُ اکھ؟ تِمن منٛز چھُ اکھ وطول زمان یا وطول الزمن، دۄشوے لفظ چھِ آمٕتۍ۔ وطول الزمان، اتھ چھُ لگان واریاہ وق۔ تُہۍ گٔیوٕ وۄنۍ یتھ منٛز، بحثہٕ نِش کٔرۍزیو پرہیز، فتوا نِش کٔرۍزیو پرہیز، أکِس اکھ حکمِ کفر دِنہٕ نِش کٔرۍزیو پرہیز، أکِس اکھ مشرک وننہٕ نِش کٔرۍزیو پرہیز، بلکہِ کٔرۍزیو بڑٕ ڈیپتھ حٲصِل۔ یوٗتاہ یوٗتاہ تۄہہِ علمس منٛز گہرٲیی گژھِوٕ۔ 2 منٹ نِمہٕ بہٕ، تمہِ پتہٕ پرو پتہٕ بانگ انشاءاللہ العزیز۔ 20 منٹ کم 4 پرو بانگ تہٕ 3:45 پرو أسۍ نماز۔ یاد تھٲیزیو، علم چھُ ترٛٮ۪ن مۄچھن پٮ۪ٹھ۔ کٔژن مۄچھن پٮ۪ٹھ؟ ییٚلہِ گۄڈٕنِچ مۄچھ چھِ حٲصِل گژھان، یہِ چھُ سارنٕے حکمِ کفر دِوان، تُہۍ کٔرۍزیو نہٕ تہِ کینٛہہ۔ یہِ چھُ سارنٕے دِوان فتوا، ہُہ تہِ غلط، یہِ تہِ غلط، یہِ تہِ غلط، تُہۍ کٔرۍزیو نہٕ تہِ کینٛہہ۔ ییٚلہِ دوٚیِم مۄچھ چھِ حٲصِل گژھان، پتہٕ چھُ أمِس باسان کینٛہہ تام چھُ بیٚیہِ، یہِ چھُ تھوڑا پرہیز کران۔ ییٚلہِ یہِ ترٛیٚیِمہِ مۄچھِ منٛز چھُ دٲخل گژھان، پتہٕ چھُ أمِس باسان سورُے دُنیا چھُ میانہِ کھۄتہٕ زانن وول، بہٕ چھُس نہٕ کِہیٖنۍ زانان۔ تُہۍ کٔرۍزیو پنُن پان بُرُد بار پیش، تُہۍ ہیٚچھزیو حالہ۔ تُہۍ کٔرۍزیو نہٕ نہ فیس بُکس پٮ۪ٹھ کمنٹ، نہ واٹس ایپس پٮ۪ٹھ کمنٹ، نہ کٔرۍزیو کٲنٛسہِ ہٕنٛدِس وازس کمنٹ، نہ کٔرۍزیو کٲنٛسہِ ہٕنٛدِس تبلیغس کمنٹ۔ تُہۍ کٔرۍزیو حالہ ڈیپتھ حٲصِل، تُہۍ کٔرۍزیو اصوٗل ہیٚچھنٕچ کوٗشِش۔ ییٚلہِ تُہۍ ہیٚچھِو، امہِ پتہٕ میلہِ تۄہہِ پانے۔ اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه۔ اے حق ہاون والے رۄبہ، مےٚ ہٲیزِ حق، پتہٕ دیٖزٮ۪م حقس پتہٕ پتہٕ پکنُک توفیق۔ اے باطل ہاون والے رۄبہ، مےٚ ہٲیزِ باطل باطل کِس صوٗرتس منٛز، پتہٕ دیٖزٮ۪م اپزِ نِش پتھ روزنُک توفیق۔ مبارک بٲدی ہٕنٛدۍ مستحق چھِ سٲنۍ صدر محترم، ناظم تبلیغ، ناظم تعلیمات، ناظم نشر و اشاعت، سٲرٕے باڈی تہٕ سٲری اساتذہ کرام، سٲری طلباء تہٕ طالبات، سٲری بزرگ یِم یجبارٕکۍ، چاہے زرپارٕکۍ چھِ، چاہے ییٚمہِ ٹاونٕکۍ چھِ، قصبٕکۍ چھِ، سٲری مسلمان چھِ مبارک بٲدی ہٕنٛدۍ مستحق۔ سمتھن پٮ۪ٹھ چھِ اَسہِ پنٕنۍ عزیز آمٕتۍ، یِم چھِ اَسہِ مبارک بٲدی ہٕنٛدۍ مستحق۔ سٲری اطراف و اکناف پٮ۪ٹھ یِنہٕ وٲلۍ طلباء تہٕ طالبات چھِ مبارک بٲدی ہٕنٛدۍ مستحق۔ أسۍ تھاوو وۄمید قوی، اکھ کٔرِو تُہۍ امام شافعی سٕنٛز یتھ نصیحت پٮ۪ٹھ عمل پیرا پیش کہِ تُہۍ ہسا کٔرِو اتھ اندر ذکاء، حرص واجتہاد، بلغۃ و ارشاد استاد و طول الزمن۔ یِم شےٚ چیٖز کٔرِو تُہۍ پننہِ زندگی منٛز اپناونٕچ کوٗشش تہٕ مستقبل چھُ سون روشن۔ أسۍ تھاوو اُمید قوی کہِ أکِس دۄن ؤرین اندر میلہِ اَسہِ سُہ پروڈکٹ یُس زن پتہٕ سیراب کرِ باقٕے علاقن۔ دٔپِو انشاءاللہ، یُس زن سٲنۍ پیاس بُجایہِ، یۄس علمی پیاس وٕنکیٚنس چھِ اَسہِ اطراف و اکنافن منٛز نظرِ یِوان۔ سون روزِ تعاوُن ہمیشہِ، وِزِ وِزِ آسہِ سون تہِ تۄہہِ وِزِ وِزِ پِندُ نصایح، اگر تُہۍ بوزنہٕ خٲطرٕ ٲسِو تیار۔ منٛزٕ منٛزٕ آسوا یِوان کِنہٕ نہٕ؟ یِوان آسوا؟ یُس یُس ونان یِیِو، سُہ تُلہِ اَتھٕ تھوٚد۔ تَلہٕ سا، کُس کُس ونان یِیِو؟ چلو، الحمدللہ، الحمدللہ۔ منٛزٕ منٛزٕ آسو أسۍ تہِ تۄہہِ سۭتۍ ملاقات کران، تاکہِ اَسہِ تہِ گژھِ شرف حٲصِل۔ احب الصالحین ولست منہم۔ اگرچہِ أسۍ پانہٕ چھِنہٕ عالم، تہٕ مگر عالمن سۭتۍ چھِ وۄتھان تہٕ بیٚہان۔ اُمید چھِ کہِ لعل اللہ ان یرزقنی منہم۔ اَسہِ چھِ اُمید کہِ اَسہِ تہِ تُلہِ عالمن سۭتۍ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ بہٕ چھُس پننہِ طرفہٕ تۄہہِ تمام گوٚبرن تہٕ تمام بچین تہٕ تمام انتظامیہ کٮ۪ن افرادن تہٕ تمام اساتذہ کرامن مبارکبادی پیش کران۔ اللہ تعالیٰ کٔرنو امیُک نعم البدل، جزائے خیر دنیا و آخرتس اندر نصیب، تہٕ بیٚیہِ کٔرنو مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ تۄہہِ سایہِ دار کُل یتھ دُنیاہس اندر تہِ پیش تہٕ آخرتس اندر تہِ پیش۔ تُہُنٛد یہِ فیض واتنٲیِن تُہنٛدٮ۪ن والدینن تہِ، یتھ سٲرسٕے علاقس کٔرِن تُہنٛدِ امہِ علمہٕ سۭتۍ منور، مزین، مشرف، مستفید، مستفیض۔ اسہِ دِیِن امہِ تل فٲیدٕ تُلنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔